السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس سون موضوع چھُ، سُہ چھُ جھیٖل ڈل، کلاس فورتھ۔ ڈل جھیٖل آسیو تۄہہِ ناو بوٗزمُت ساروِیو۔ سر کیٛاہ گوٚو؟ سر کیٛاہ سا گوٚو؟ لیک۔ کوہ ماران، کوہ ماران چھُ کوہَس أکِس ناو، یُس سرینگرَس منٛز چھُ۔ وۄپدان گوٚو وۄپدُن، یعنی کانٛہہ چیٖز چھِ أسۍ وۄپداوان، کُنہِ چیٖزٕچ پیداوار چھِ أسۍ کران، ٹھیٖک چھا، سبزی ہٕنٛز، دانہِ ہٕنٛز وغیرہ۔ سرمایہِ گوٚو ذخیٖرٕ۔ ڈل چھُ سرینگرس مشرق اند اکھ مٲرۍ موٚنٛد سر۔ یعنی کہِ یُس ڈل جھیٖل چھِ، ڈل چھُ، یہِ چھُ سرینگرس منٛز، ڈسٹرکٹ سرینگرس منٛز اکھ مٲرۍ موٚنٛد۔ مٲرۍ موٚنٛد کیٛاہ گوٚو؟ مٲرۍ موٚنٛد گوٚو خوٗبصوٗرت۔ مٲرۍ موٚنٛد گوٚو اکھ خوٗبصوٗرت سر اکھ چھُ۔ ڈلس چھُ جنوٗب اند چنار باغ۔ جنوٗب اند کیٛاہ چھُس؟ چنار باغ۔ یہِ چھِ یِمنٕے ٹوٗرِسٹ یِم ڈیسٹِنیشن چھِ، ٹوٗرِسٹ پٕلیس یِم چھِ، ٹوٗرِسٹ سپاٹ یِم چھِ، یِمن منٛز باغ چھِ یہِ۔ سٲری یِم تہِ ٹوٗرِسٹ، یِم ٹوٗرِسٹَن ہٕنٛز یُس اٮ۪ٹریکشَن چھُ، سیاح یِم چھِ یِوان، یِم تہِ کٔشیٖرِ ہِنٛدۍ سٲلٲنۍ یور یِوان چھِ سٲل کَرنہِ، تِم چھِ اَتھ ڈَلَس أنٛدۍ أنٛدۍ پھیران۔ ڈَلسٕے أنٛدۍ أنٛدۍ یِم ٹوٗرِسٹ پٕلیسٕز چھِ، یعنی کہِ چنار باغ، سلیمان ٹینگ تہٕ پری محل۔ مشرق طرفہٕ اگر وٕچھو اَتھ، کُس وِو چھُ اَتھ؟ چشمہ شاہی، نسیٖم باغ، نِشاط باغ تہٕ ہٲروَن۔ شُمال طرفہٕ اگر وٕچھِو تُہۍ تیلہٕ بل، مغرب طرفہٕ چھُ نسیٖم باغ، یُس یونیورسٹی سۭتی چھِ یَپٲرۍ، حضرت بل، ییٚتہِ کشمیٖر یونیورسٹی پٮ۪وان چھِ حضرت بلَس منٛز، کوہ ماران، تہٕ جنوٗب مغرب طرفہٕ چھُ سرینگرُک بوٚڑ علاقہٕ۔ جنوٗب مغرب طرفہٕ چھُ سرینگرُک بوٚڑ علاقہٕ۔ ڈلس منٛز چھِ واریاہ قٕسمٕچ سبزی وۄپدان، یعنی واریاہ قٕسمٕچ سبزی چھِ وۄپدان۔ اگر تُہۍ گٔمٕتۍ ٲسِو، تُہۍ وٕچھِو کہِ مثال کے طور پر سبزی چھِ، ہاکھ چھِ، مُجہِ چھِ، گۄگجہِ چھِ، لٲر چھِ، اَلہٕ چھِ، رازما چھِ، یِم چھِ ڈلس أنٛدۍ أنٛدۍ یِم بٔٹھۍ چھِ آسان، یِم تَتہِ ہٲنز چھِ آسان، تِم چھِ یِمَے سبزی کیٛاہ، یِم وۄپداوان، یِمنٕے سبزن ہٕنٛز پیداوار کران۔ اَمِکۍ نظر چھِ سٮ۪ٹھاہ پسنٛد یِوان کرنہٕ۔ تہٕ مشہوٗر یُس اَمِچ سبزی یُس چھُ ساروِیو کھۄتہٕ، سُہ چھُ نَدُر۔ سُہ کیٛاہ چھُ؟ نَدُر۔ یعنی اَمِچ پیداوار ساروِیو کھۄتہٕ مشہوٗر چھُ، پوٗرٕ کٔشیٖرِ منٛز چھُ یہِ مشہوٗر۔ اَتھ سَرَس منٛز چھِ واریاہ قٕسمٕچ گاڈٕ لَبنہٕ یِوان، واریاہ قٕسمٕچ چھِ گاڈٕ تہِ۔ ڈل چھُ سون سرمایہِ، یعنی سون ذخیٖرٕ اَکھ چھُ۔ اَتھ پٮ۪ٹھ چھُ واریاہَن ہُنٛد روزگار چلان۔ اَسہِ پَزِ اَتھ رٲچھ راوَٹھ کَرٕنۍ۔ یعنی اَسہِ پَزِ نہٕ اَتھ، یہِ پَزِ نہٕ اَسہِ گنٛدٕ کَرُن کِہیٖنۍ، یہِ پَزِ اَسہِ کوٗشِش کَرٕنۍ، صاف تھاونٕچ کوٗشِش کَرٕنۍ۔ کیٛازِکہِ اَتھ پٮ۪ٹھ چھُ واریاہَن ہُنٛد روزگار چلان۔